دپان امہِ پتہٕ، فرفع یدیہ وقال، امہِ پتہٕ تُلِکھ پنٕنۍ دستِ مبارک تھوٚد اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ یہِ چھِ رٲژ سٕنٛز نماز۔ دستِ مبارک تُلِکھ تھوٚد، آسمانِ اعلیٰ ہس کُن کٔرِکھ پنٕنۍ دستِ مبارک۔ کیٛاہ مونٛگُکھ؟ وقال اللہم امتی، اللہم امتی۔ اے پروردگار، مےٚ پیٚیہِ یاد پنٕنۍ اُمت۔ اے پروردگار، مےٚ پیٚیہِ یاد پنٕنۍ اُمت۔ یِم الفاظ چھِ وِرد زبان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ راوی کران بیان، ثم بکا۔ امہِ پتہٕ چھُ چشمانِ مبارک، پننیو چشمانِ مبارکو اوٚش ہاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ پننہِ چشمانِ مبارکو اوٚش تراوان رسول اکرم صلی اللہ علیہ وسلم۔ سٮ۪ٹھاہ چھِ زارو قطار ودان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ اللہ تعالیٰ چھُ عرشس پٮ۪ٹھ وٕچھان، میون محبوب صلی اللہ علیہ وسلم چھُ چشمانِ مبارکو اوٚش۔ جبریل سوٗزُکھ، یا جبریل، اذهب الى محمد، گژھ نیر در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور وربک اعلم، تُہُنٛد رب زانن کیازِ چھُ چشمانِ مبارکو اوٚش تراوان رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ فاسأله ما یبکیک، تِمن پرژھِو تُہۍ کیازِ چھِو چشمانِ مبارکو اوٚش تراوان۔ امہِ پتہٕ فاتاہ جبریل علیہ السلام، امہِ پتہٕ آو جبریل علیہ السلام رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس پٮ۪ٹھ، عرشہِ پٮ۪ٹھ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ کیٛاہ؟ تُہۍ کیازِ حض ودان؟ اے جبریل، اُمتٕکۍ غمن ودنو غمخوار پیغمبر محمد رسول اللہ۔ اے جبریل، اُمتُک غم چھُ ودناوان غمخوار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گژھ ربس ؤنِو، نہ چھُ جاہ و حشمت ژھانڈان، نہ چھُ مکان ژھانڈان، نہ چھُ سرمایہِ ژھانڈان، نہ چھُ دولت ژھانڈان، نہ چھُ دُنیٲیی کُنہِ حِرصُک طمع کران، بلکہِ اُمتٕکۍ غمن چھُ مغموم کوٚرمُت محمد رسول اللہ۔ درٛاے جبریل علیہ الصلوۃ والسلام۔ تِمو حض ووٚن، مےٚ چھُنہٕ دُنیاہُک کانٛہہ غرض و غایت، دُنیاہُک کانٛہہ مطلب ودناوان۔ دُنیا تہِ ہیٚکہِ ہا نا ربس منٛگِتھ؟ پیغمبر برحق صلی اللہ علیہ وسلم ہن متعلق چھُنہٕ، دۄن دۄن رٮ۪تن اوس نہٕ حجرے مبارکس اندر چوٗلہٕ دزان، کھٔزرس تہٕ آبس پٮ۪ٹھ ٲسۍ گُزارٕ کران۔ ربس ہیٚکہِ ہا نا طلب کٔرِتھ؟ ربس ہیٚکہِ ہا نا دُنیاہُک سوال کٔرِتھ رسول اکرم صلی اللہ علیہ وسلم؟ تتھ چٹایہِ مبارکس پٮ۪ٹھ ٲسۍ آرام تراوان۔ ییٚلہِ بیدار ٲسۍ گژھان، جسمِ مبارکس اوس نشان آسان توٚرمُت، شانے مبارکن اوس نشان آسان توٚرمُت رسول اکرم، مگر اُمتُک غم اوس ودناوان رسول اکرم صلی اللہ علیہ وسلم۔ دٔپِوس، اَسہِ چھُ اُمتُک غم ودناوان۔ اور یُتُے یوت نہٕ کینٛہہ، ییٚلہِ تُہۍ مسند احمد پٔرِو، راوی فرماوان، یہِ روٗد نہٕ 2 مِنٹن، یہِ روٗد نہٕ 3 مِنٹن کینٛہہ، بلکہِ طلوع فجرس تام چھِ پنٕنۍ چشمانِ مبارک نرم پیش کران محمد رسول۔ اُمت کہِ خٲطرٕ چھِ فجر نمازِ تام پنٕنۍ چشمانِ مبارک نرم پیش کٔرمٕتۍ رسول اکرم صلی اللہ علیہ وسلم۔ سۄ اُمت کتہِ چھِ وٕنکیٚن؟ کانٛہہ پاس و لحاظ چھا تِہنٛدِ پیغامُک؟ کانٛہہ پاس و لحاظ چھا تِہنٛدِ تعلیٖمِ مبارکُک؟ حدیث بوٗزِتھ چھا عمل کرنہٕ خٲطرٕ تیار؟ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز عمل وٕچھنہٕ پتہٕ، تِہُنٛد طریٖقہٕ لبنہٕ پتہٕ چھا سُہ عمل فالو کرنہٕ خٲطرٕ تیار؟ أسۍ ہے چھِ یہوٗدیتن ؤلمٕتۍ۔ سون طرز، سون وضع قطع، سون ماحول، سون کلچر، سون سوسایٹی ہٕنٛدۍ کلچرل ٹریٹس یِم نظرِ یِوان، یہِ چھُ غٲرو نیوٗمُت۔ اسہِ نَے چھِ سٲنۍ شناخت، سٲنۍ آیڈنٹی، سون تشخصے پامال چھُ سپُدمُت۔ یُس نبی سانہِ خٲطرٕ اوس روتھ کیُتھ زارٕ پار ربس کران، سۄ اُمت چھَنہٕ آز اُمتِ مؤمنہ تہٕ اُمتِ مسلمہ کِس کردارس منٛز نظرِ یِوان۔ اور دوٚیمہِ لٹہِ سوٗز جبریل، گژھ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، فقل انا سنرضیک فی امتک ولا نسوءک۔ تِمن ؤنِو، دٔپِوکھ، اُمتس متعلق مہ روٗزِو پریشان، اُمتس متعلق مہ ہیٚیِو غم، اُمتس متعلق مہ روٗزِو مغموم کینٛہہ، بلکہ دۄہ چھُ یِنہٕ وول ییٚلہِ تۄہہِ اُمتس متعلق خۄش کرِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، ییٚلہِ تۄہہِ اُمتس متعلق خوشی ہُنٛد پیغام بخشہِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اشارٕ اوس تُہنٛدِ خٲطرٕ، تُہۍ ٲسِو اُمتِ محمدیہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ شافیع محشر آسنُک شرف دیٖوٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ گٔے رسول اکرم صلی اللہ علیہ وسلم سٕنٛز شفقت اُمتس تام۔